Euzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Bazen var, tabuşan var, bacın şu mentor. Assalamu aleyküm ve rahmetullahi ve berekatuh. Az şu vucuğun Suriyem cemaatçi mazmuncu ordu anvancı şeyhul alim rahmetullahi aleyh. Sab agar te kitab par vucu Gulistan ke Gulistan Urdu ke safar number aqwas aspect cha sabak number nayim yahi anwan wana shekh ul alam chungi pur as raat te kar as koshish raat us chun bachpan ko kaise kor taz kar bachpan te yo te jawani pur bach khandari wagar kat aao kat us kat us yo to aaj karan broken aaj tho as inshallah aaj tho zeli anwan as tablighi din chungi raat bun me رات کے لفظ میں تو ہے کہ بوجھ تو سو رات ون میں این آبا اجداد کٹ پٹ آئے تم کیا ہو اس تم اس راج تم اس کشتوار پٹ آئے تم تمن کیا تو شیخ حسن سمنانی کے شیخ حسن سمنانی دستس پٹ اون مو ایمان ام بنی مسلمان تو تم دوت ام اک اک پرگن اک تتھ ون رب ون علاقہ جو کہ من جاگیر اس مچ کہ الریڈی اس من جاگیر دار تم سمجھ اے نفسیات جاگیر دار اس پاس نو سو ایک نے غریب زندگی بسر کر کے تم یہ اج بے تم یہ جاگیر تو تم کیا عادت پر سرت کشیر اس امن جائے تب سے آج تک تو یہ شتا بالکل کلیئر ہوتا ہے ام بکن پکا ہو انشاءاللہ تو لفظ سے تم رات ایک مشکل الفاظ ہے رات کی عقیدت مساوات دین عبود درس ویا میں رات تے عقیدت کیا گو اس کا مول اس کو ٹوٹ چھ اسا مول اس زر سن اس لو چھ اسا محبت چھ اسا تچ ون عقیدت یہ پر مساوات مساوات چھ مسلمان اسا اسا چھ نو کہ اک گس آلو کران کہ اسن کی امیر امیر غریب اک انتر یہ گورا کالا اک انتر یہ کرون سفل اک انتر یہ یوسی انسان انسان سمجھ اچ ون مساوات اچ ون مساوات تو دینی امور کو دین کے معاملات مزکز خدمت کر شیخ العالمن کشیر پن وقت تو بے درس کیا تے ہن تے تے من نصیحت مس کیا کیا سبق ہو درس کو سبق تو اسی موتی ہن بچپن ترو اس رات جو ہے تے من کر لوکچا لوکچ عمر مدد سن تے من خاندر کر دی اس تے وقت طریقہ ایشو آج برو 73 ورش دی تے آج برو 56 ورش دی ای کر گیا بچ گئے گیا اور یور آوار یو باشا مول دو امس کے اکوش وے دخل جمس امس کرو خانداری زنان کرو سو سو دای امس یہ لائک کام کر اس کو مگر ات گو اس الٹ اس وے دم ترو پات ام زات ات مز زیدت کر کے مس ڈار سر ترال کے جگہ گامس مز کر کے مس خاندر تے تم سو نو زیدت تم زای زباج ایتو میں ایک سو نو بابا حیدر بھی سو نو زون دے تو تم دپا گئی لوک چار سے مز دشوائی رحم تھا کہ دنیا یہ روز پت چھڑا مڑا تم روز اکے کم تمام کمزوری سیم اکن ترس تو تبلیغ دین کو ہم شروع اب بچپن اور لڑکپن چھوڑ دیا گو مکلے آؤ سو لوک چار تم مکلے آؤ سم تم لڑ تم تم اور تم ہنس تم لوک چار تم لوک چار پت یم تم جوانی دوہ یم اچ یم اوار گہ دوہ یم تم کوشش پڑیش تم تم مکلے آئی جوانی میں قدم رکھا وہ ہوتی ہے لڑکوں کو یہ جوان میں تو پندہ وہ ہر کن درائی وہ لڑک پن کو زیادہ پندہ وہ رستہ ہے تین ایج مکل جائے وہ تین ایج میں شو بچ کا کارا کھو کے تم شاسا پان سا ہٹ روگی ہوگی لوگ چارو گرم خون آسا سو کیا شکر ہے چاہیس پتا البت ہے اے مکل ہو تین ایج اتا ہو جوانی من جوانی مز قدم رکھنے پت قدم تھاونے پت ہے کہ یہ کام کرت یہ سنبھالے سان حساب کے کاربار سنبھالے کا کام کرے مگر نہ ایم کور نہیں ہے ایم کیا حس کر کام ایم کور دن رات دن کیا دو کیا رات رات دو ہم لوگ ایمس عبادت ریاضت اسمس عبادت ریاضت اکوی لفظ عبادت اسمس کو مشمح تمس خدا اسمس کنی ارزان ہون پتش ایم تکی تو شہری مست وہ مواری ہے تو یہ کو اچھا دن مگر ایم اتمس کر ایم اکھاس کام اکھ یہ لوگ چار پیٹھتی ایمس یہ طریق اوس نفس کو ہر طرح کی آلودگی سے پاک رکھا اشو آب گسان شو اشو
پولیوٹ کِتھ پٲٹھۍ تَتھ منٛز ترٛاوو گنٛد ونٛد، ہوا چھُ گژھان پولیوٗٹ تَتھ منٛز آو دٕہ گاڑٮ۪ن واڑٮ۪ن سِفر کارکن وارکن ہُنٛد، یِتھٕے پٲٹھۍ اِنسان سُنٛد نفس تہِ آلوٗد گژھان، تہٕ نفس آلوٗد گژھنہٕ نِش رُکاونہٕ خٲطرٕ أمۍ سُنٛد أمۍ تھوٚو پَنُن نفس صاف. نفس کِمو چیٖزو سۭتۍ چھُ آلوٗد گژھان؟ اَپُز وَننہٕ سۭتۍ، بددیانتی کرنہٕ سۭتۍ، ژوٗرٕ کرنہٕ سۭتۍ، مطلب غٲر اسلٲمی عملہٕ یِم تہِ چھِ، مطلب کانٛہہ نشہٕ کرُن یہِ چھُ غٲر اسلٲمی عمل، یِمو چیٖزو سۭتۍ نفس گژھان آلوٗد. دَپان أمۍ کوٚر زبردست کوٗشِش، نفس گوٚو ہر طرح کہِ آلوٗد گژھِ، نہ اَپُز، نہ ہُہ، نہ نشہٕ، نہ کانٛہہ چیٖز، نہ عام پٲٹھۍ، نہ فضوٗل ٹایم، نہ ضایع نہٕ کَرُن کانٛہہ چیٖز، اَمہِ نِش تھوٚو أمۍ پَنُن نفس بِلکُل پاک. تہٕ أتھۍ نفس پاک تھاونہٕ سۭتۍ سۭتۍ ییٚلہِ یہِ پال پانہٕ بَنیو پاک اِنسان، تہٕ یہِ پھیوٗر گامہٕ گام، گامہٕ گوٚوُم پھیوٗر یہِ گاوُن گاوُن جا کر لوگوں کو. أمۍ دیُت اکھ اکھ خاص پیغام اکھ لُکن خۄدا پرستی ہُنٛد، ہے یِم مطلب یِم چھِ یِم تِم ہتہٕ بٔدۍ یِم بنٲومٕتۍ چھِو تۄہہِ، مطلب بٲتِل خۄدا اِن کو چھوڑ دو اور ایک خۄدا کی بندگی کرو. ہتہٕ بٔدۍ خۄدا ژھٕنِو ترٛٲیِتھ. تَمہِ وقتہٕ اوس سُہ اکھ زمانہٕ اکھ اَن پَڑھ دور اوس، یہِ اوس پانہٕ زبردست ہوشہٕ وول نفر، تہٕ تَمہِ دۄہ اَن پَڑھ نفر، تُہُنٛد کار اوس بِلکُل گٹھیا کار، ییٚتی وٕچھاکھ کُنہِ جایہِ کوٗلا گٔنۍ زٕ ژور باسان بَنایکھ اَتھ اَستان، برٛونٛہِم زٕ ژور وٕچھکھ گٔنۍ تہٕ بَنایکھ اَستان. یِتھ پٲٹھۍ کوٚر أمۍ، أمۍ کوٚر لوٗکَن دوٚپمَس نہ یہِ چیٖز چھُنہٕ، یہِ چھُ غلط کار، تُہۍ کٔرِو سا کٲم، أکِس خۄدایَس نِش عبادت کَرٕنۍ، اور گاوُن جا گاوُن گاوُن جا کر لوگوں کو، خۄدا پرستی گوٚو أکِس خۄدایَس نِش. اِنسان دوستی بیٚیہِ اِنسان چھُ آمُت پٲدَے گوٚمُت اِنسان، یہِ کیٛازِ چھُ گامَن منٛز بَسان، یہِ کیٛازِ چھُ یَکجا بَسان، أمِس چھِ اَکھ أکۍ سٕنٛز ہمدردی گژھِ أمِس آسٕنۍ، اَکھ أکۍ سٕنٛدِس خوشی منٛز گژھِ یہِ شریٖک گژھُن، اَکھ أکۍ سٕنٛدِ خۄدا سٕنٛدِ پریشٲنی منٛز گژھِ شریٖک گژھُن. یہِ چھُ أمِس اِنسان سٕنٛز ییٚمی خٲطرٕ کوٚر اللہ تعالیٰ ہَن یہِ اِنسان پٲدٕ، تَمی خٲطرٕ چھُ یہِ بٔستی بَساوان. أمۍ سٕنٛز أکِس اِنسان سٕنٛدۍ سۭتۍ چھُ گَرٕ گَرٕ بَنان، پَتہٕ چھُ محل بَنان، پَتہٕ چھُ گام بَنان، یا پَتہٕ چھُ شہر بَنان، پَتہٕ چھُ اَکھ سوسایٹی بَنان أمۍ سٕنٛدِ اِنسان سٕنٛدۍ سۭتۍ ییٚلہِ یہِ اَکھ أکِس اَکار بَکار یی. تہٕ اِنسان دوستی گٔے یِہوٚے، اور پرہیزگاری کا درس دِیا، پرہیزگاری گوٚو مےٚ صرف خۄدا خۄدایَس کھوژُن، کٲنٛسہِ ہُنٛد حق نہٕ کھیوٚن، اَپُز نہٕ وَنُن، یہِ گٔے پرہیزگٲری. خۄداے سُنٛد حُکُم، خۄداے سُنٛد یَتھ دُنیاہَس پٮ۪ٹھ یہِ مانُن، یہِ گژھِ خۄداے سُنٛد حُکُم آسُن، ییٚتہِ گژھِ پوٚز پوٚز عدالت آسٕنۍ، ییٚتہِ گژھِ پوٚز قانوٗن آسُن. یِہوٚے گٔے یِہوٚے گٔے پرہیزگاری کا درس، یہِ دیُت أمۍ زندگی منٛز یہِ سبق عام اِنسانَس. تہٕ برٛونٛہہ کُن پَکو أسۍ، أمۍ ہوو اِنسانَس اَکھ أکۍ سٕنٛز ہمدردی، ہمدردی کا سبق دِیا. ہمدردی یوتُے نہٕ کیٚنٛہہ، ہمدردی ہو کیٛاہ حظ وَنو اَتھ، مساوات، یہِ پٮ۪ٹھ کَنۍ اَسہِ لفظ چھُ مُشکِل الفاظَن منٛز، مساوات مطلب سٲری چھِ ہی، خۄدایَس نزدیٖک چھُ أمیٖر غریٖب، تَتہِ چھُنہٕ یہِ کیٚنٛہہ أمیٖر چھا زیادٕ ایٖمان وول کِنہٕ غریٖب چھا ایٖمان وول. مساوات گوٚو اِنسان سَمجھُن، اِنسان بحثیت اِنسان، نہ کہِ باسہِ أمیٖر، نہ کہِ بحثیت یہِ چھُ بوٚڑ مۄہنیوٗ، نہ یہِ چھُ بحث، یہِ چھُ زیوٗٹھ، یہِ چھُ کَداوار، یہِ چھُ رۄپیہِ وول، یہِ چھُنہٕ مساوات گوٚو نہٕ یہِ کیٚنٛہہ. مساوات گوٚو اِنسان کو اِنسان سَمجھو، بَس اِنسانیت کے ناتے، یہِ گوٚو مساوات. تہٕ مساوات لیوٚکھ أمِس دِتنَس مساوات. محبت بٔڑ چیٖز یُس أمۍ سٕنٛدِ منٛز چھُ یَتھ دیُتمُت، اَکھ أمِس سۭتۍ تھٲیتو محبت، برادٔری تھٲیتو محبت کا، اِنسان محبت، پرہیزگاری، پرہیزگاری ووٚن مےٚ پٮ۪ٹھ کَنۍ تہِ، پرہیزگاری گوٚو خۄدایَس کھوژُن. بَس کانٛہہ اگر پرہیزگٲری گوٚو یہِ چیٖز، اَسہِ چھُ کُنہِ جایہِ کانٛہہ اَفسَر بِہِتھ، یہِ رَٹہِ رُشوَت، یہِ چھُ رُشوَت رَٹان، ہُہ چھُ دِنہٕ وول چھُ دِوان خوشی سان، میٛٲنۍ کٲم نیرِ، ہُہ چھُ رَٹان، مگر پرہیزگٲری گوٚو یہِ گوٚژھ سونٛچُن، مےٚ چھِ یہِ کٲم آمٕژ اِسایَن کَرنہٕ، مےٚ چھِ یہِ کٲم سرکارَن دِژمٕژ، مےٚ چھِ یہِ کٲم کَرٕنۍ، بہٕ کیٛازِ رَٹہٕ کٲنٛسہِ اَتھ، مےٚ چھُ اَتھ تَنخواہ تَران، اَتہِ گوٚژھ یہِ خۄدایَس کھوژُن، ہے نہ مےٚ چھُ خۄدا وٕچھان،
اگر افسر چھن وچھان کی مگر خدا چھ وچھان پرہیزگاری گئی یس خدا خوف آس یہ گئی پرہیزگاری تو انسان پرہیزگاری کی تعلیم دی یہ اس ام سز تعلیم برکن تہ پکو پرہیزگاری کی تعلیم تعلیم دی اتو کانہہ مشکل کتھا ون مے کی مے ون یہ سلیس کر یہ بہ کتابہ ہند سبق تہ ون تو حضرت برکن یل پکان چھ بیاکھ چیز ون ام دپان کشمیر کے تقریباً ہر علاقے میں گئے کشیر ہن سو کہاں پرگن کہاں جائے چھن کشمیر کے تقریباً ہر علاقے میں گئے کت کر شکل عالم سے ہر علاقے میں گئے کیا کرنے تمن ون ہر علاقے میں گئے کیا کرنے کو تبلیغ دین تبلیغ دین کیا علاقے میں کس لیے گئے پرت جائے غرض اس جس میں موضوع پر کن بنے مت تبلیغ دین تبلیغ دین کیا تبلیغ دین کے لیے گئے کشمیر کے ہر علاقے میں گئے کس لیے گئے اگر بھی سوال آس کس لیے گئے تبلیغ دین کے لیے گئے دین اشاعت خاطر خدا سن خوف کرتو پود قرآن واحد کتاب خدا سوئی خدا اس تم دس سوچ آز سوچ قرآن سوچ دین سوچ نبی یہ سمجھو گام گام گھت تم دن وقت ان پڑھ انسان تو برکن یل پکو دپان یہ شیخ العالم کشمیری زبان کے بہت بڑے شاعر گزرے یہ پتہ شیخ العالم کشمیری زبان کے بلکہ اگر گڈنک شاعر تن امس بروٹ لال دید تم کشمیر کشمیری زبان کے بہت بڑے شاعر تھے اپنی شاعری کی شاعری اپنی شاعری اپنی تبلیغ کا ذریعہ بنایا تم کرنو چونکہ کیا اس وقت زمانہ کوشر ون کوشر پور تم سن تم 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 سن تم تم ونان شرک ہم سن واک ہم سن شرک ونان اصل ہم سن تم تم شار ہم سن شرک ونان تم شرکن مز ون ام کوشرس خدا کیا گو نبی کس اس صحابہ کم اس دین کیا گو ہو کیا پوز کیا گو اپوز کیا گو صاف مدرس پلین زبان من سمجھون کشرس ات پہ ونکس تن پہ گئی ترے ہاتھ وری ون تشر پرنس بزرگ ون نیا ما گھس وہ مشتی مے پوک یاد البت پران سن زٹھ تم تم سن تم زبان تم سن تم شار بالکل ٹپ آف دا ٹنگ یاد ٹپ آف دا ٹنگ تم تم یاد پرانس پران بچ زن ونس شیخ العالم ون کہ زبان ہے آدن کھوژ ہوز وسط سرانس یا نادانس دور گئی چھز وغیرہ وغیرہ یہ زوٹ سمرمت دیت دوسلس تو شانس کت کس لذت آسمانس میز ڈائے گز زمین تل وسن پانس یہ لڑ لذت ونان تمس لڑ لذت کس کس ات پہ سمجھو تم ات پہ پرہیزگاری بیس سمجھو خدا پرستی کا سبق دیا پند نسائے میں بہت بہت دی نصیحت کریں لوکن زبردست دپان کیا حض آج بھی اچھے اچھے محفلوں میں آپ کا کلام پڑھا جاتا ہے اچھے اچھے محفلوں میں آج بھی آپ کا کلام پڑھا جاتا ہے تو یل ام علاوہ وچھو تو وچ یہ کرن کنکلوڈ لیسن اچھے تھی پتم یاد یہ آو تروا شیت تو ست ستھ عیسوی من تروا شیت تو ست ستھ عیسوی من تو گزرائے نقل کورک نمت وفات پائی چودہ شیت ارتر کتاب وول لکھمت ترسٹھ سال کی عمر مگر ہم اکہٹے وری ست ست پہ تروا شیت ست ست پہ چودہ شیت ارتہس تھی اکہٹ وری
اکھٹھ ؤری کٔرٕکھ وٲنس یِتھ پٲٹھۍ گٔے یِمہٕ اکھٹھ ؤہری یہِ دُنیا چھوڑ دیا چار شریف منٛز یِہُنٛد تَتی گوٚو وفات تَتہِ چھُ یِہُنٛد اَستان تَتھ اَستانَس پٮ۪ٹھ چھُ عقیٖدت منٛدَن ہُنٛد رَش ؤریِکِس ؤریَس آسان دَپان کشمیٖر کے علماء کرام میں حضرت شیخ العالم کو اونچا مقام حاصل ہے وما علینا الی الباغ ربنا تقبل منا انک انت السمیع العلیم السلام علیکم